اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ السلام علیکم students of sixth class. This is general science topic, different habitats. Different habitats میں ہم پڑھیں گے پہلے ٹیریسٹریل ہیبیٹیٹ، یعنی خشکی، خشکی، وہ ہیبیٹیٹ جو خشکی میں ہے، خشکی، خشکی، خۄشکَس پٮ۪ٹھ ہسا، خۄشکَس پٮ۪ٹھ۔ فارٮسٹ ہیبیٹیٹ چھِ یا فارٮسٹ ایٖکو سِسٹَم چھُ، تۄہہِ چھُ اَتھ منٛز پَتہ، اَتھ منٛز چھُ آسان، اَتھ منٛز چھِ گھٔنۍ جنٛگل، گھٔنۍ کُلۍ آسان، اَتھ منٛز چھِ آسان، فارٮسٹَس منٛز چھِ آسان، أسۍ وَنو أسۍ سُہ dense population of trees and animals. Forest منٛز کم کم چھِ روزان؟ Tigers, leopards, deer, bear, اَتہِ چھِ دیودار، کِکر، اَتہِ چھِ جاڑیاں چھِ اَتہِ۔ یِم چھِ اَتہِ آسان فارٮسٹ ایٖکو سِسٹَمَس منٛز یا فارٮسٹ ہیبِٹیٹَس منٛز۔ تہٕ یِم چھِ اَمی آیہِ آسان بَنٲیِتھ۔ اگر أسۍ دیودار نِمون بَنٲیِتھ، مِثال طور دیودار، دیودارَس چھِ آسان کٲم گژھان، تَمِکۍ چھِ آسان سپاین، یِمَن لیٖوٕز چھِ آسان، لیٖوٕز چھِ آسان، تِم چھِ آسان نیٖڈٕل شیپٕڈ، نیٖڈٕل شیپٕڈ یا سپاین، نیٖڈٕل شیپٕڈ۔ تِکیٛازِ اگر یہِ تھزرَس وزرَس اوس یہِ، اَتہِ اوس کم آب، چوٗنٛکہِ یُس یہِ دیودار کھسہِ، اَتھ آسان لیٖو، اگر بٔڑ لیٖو ٲسۍ، یوٗتاہ لیٖفَس آسہِ سرفیس ایریا زیادٕ، یوٗتاہ لیٖفَس آسہِ سرفیس ایریا زیادٕ، یوٗتاہ لیٖفَس سرفیس ایریا زیادٕ آسہِ، تَتھ آسَن تیٖتیٛاہ زیادٕ سٹومیٹا، سُہ کَرِ تیوٗتاہ واٹر لاس، کَرِ کِنہٕ نہ؟ اس لیے چھِ اَتھ سپاینٕز، سپاینٕز چھِ آسان لۄکٕٹۍ لۄکٕٹۍ لیٖف۔ یہِ لۄکٕٹۍ لیٖف ٲسۍ، تِمن چھُ آسان کم یہِ سرفیس ایریا، تِم چھِ کم آب کران یوٗز۔ اچھا، اَتہِ یِم اینِمٕلز روزان چھِ، تِمن چھِ عام طور پر آسان فیدٲرڈ باڈی، جتھ چھِ، فیدٲرڈ وَنو سا، تِمن کیٛاہ چھِ آسان؟ جتھ چھکھ آسان، جتھ آسان تِمن عام طور تۭرِ وۭرِ نِش بچنہٕ خٲطرٕ۔ یہِ تہِ گوٚو ٹھیٖک۔ اچھا، تہٕ اگر أسۍ ڈیزٲرٹ پَرو، ڈیزٲرٹس منٛز تۄہہِ ووٚنمُت تۄہہِ اوترٕ مےٚ، اَتہِ تہِ چھِ تِم اینِمٕلز یا پلانٹس روزان، یِم زَن سخت تریٖن ماحولَس منٛز بسر کران زندگی۔ مثال طور کیمل، کیمل ووٚن مےٚ تۄہہِ اوترٕ، اَکھ تٔمِس کھۄر آسان، تِم تھۄبٕرۍ ہی، تِم گژھن سیٚکہِ منٛز گژھن ؤسِتھ۔ کیملَس چھِ آسان پٮ۪ٹھٕ کَنۍ سُہ بَنٲیِتھ سُہ کُب ہیوٗ، تَتھ منٛز چھِ آسان فیٹٕس، تاکہِ أمِس ییٚلہِ نہٕ غذا میلہِ واریاہَن دۄہَن کِہیٖنۍ، یہِ کَرِ یِہوٚے غذا استعمال یُس أمِس اَتھ منٛز سٹورڈ فوڈ چھُ آسان اَتھ ہمپَس منٛز، یہِ چھُ کَران یِہوٚے استعمال واریاہَن دۄہَن۔ یا ترٛیش یہِ چھِ تھاوان واریاہ چٮ۪تھ، یہِ چھُ دۄن ترٛٮ۪ن دۄہَن روزان۔ یِتھَے کٔنۍ کیکٹَس ییٚلہِ اَسہِ پوٚر ییٚتہِ ڈیزٲرٹَس منٛز، کیکٹَس پوٚر اَسہِ، تَتھ چھِ آسان فلیشی سٹٮ۪م، سُہ چھُ تھاوان سٹورڈ واٹَر، تِکیٛازِ تَتہِ بَنٮ۪س نہٕ آب کِہیٖنۍ۔ تَتھ چھِ سپاین شیپٕڈ لیٖوٕز آسان، تِم نیٖڈٕل شیپٕڈ لیٖوٕز آسان، تِم چھِ تَتھ کَران واٹَر لاس کَم، بیٚیہِ چھِس کَران بچاو گرٛیزِنٛگ نِش، تَتھ ما کھیٚیہِ کانٛہہ جاناوار۔ گرٛیزِنٛگ، یُتھُے تَتھ یی کھیوٚن کانٛہہ، تٔمِس لَگَن ترُکھۍ ٲسَس، تَتھ کھیٚیہِ نہٕ کٕہٕنۍ۔ یہِ گوٚو ڈیزٲرٹ ایٖکو سِسٹَم یا ڈیزٲرٹ ہیبِٹیٹ۔ بیٚیہِ چھِ اَتہِ آسان burrowing animals, burrowing animals, burrowing animals. Burrowing animals مطلب گوٚو تِم اینِمٕلز یِم واجو مٔنٛزۍ روزان چھِ، یِم پنٕنہِ واجہِ بَناوان چھِ، پَتہٕ بیٚہوان تِمَن منٛز۔ سنیکٕس، ریٹٕس، تِم چھِ بیٚہوان واجو مٔنٛزۍ بیٚہوان۔ تِکیٛازِ برویِنٛگ اینِمٕل کیٛازِ؟ دۄہَس چھِ آسان تَتہِ واریاہ تَژَر زیادٕ، سیٚکھ چھِ تَتان واریاہ، تِم چھِ اَژان تَتھ تِمَن واجَن منٛز، کَران دۄہَس بیٚہوان شِہلِس۔ پَتہٕ ییٚلہِ ژیٖرۍ شامَس باسہِ تِمَن ٹٮ۪مپریچَر گوٚو کَم، تِم چھِ نیران تورٕ نٮ۪بَر، پَتہٕ راتَس ژھانٛڈان پَنُن غذا۔ یِم راتَس پَنُن غذا ژھانٛڈان محنت کَران، تِمَن چھِ وَنان ناکٹٔرنَل، ناکٹٔرنَل، ناکٹٔرنَل۔ أسۍ چھِنہٕ ناکٹٔرنَل کینٛہہ، أسۍ چھِ دۄہَس محنت کَران تہٕ غذا پَنُن ژھانٛڈان، پَنُن غذا۔ تہٕ یِم راتَس، یِم اینِمٕلٕز راتَس بیٚہن واجو مٔنٛزۍ، پَتہٕ صُبحَس نیرَن، نہ، یِم دۄہَس بیٚہن واجو مٔنٛزۍ، سوری، دۄہَس بیٚہن واجو مٔنٛزۍ، پَتہٕ شامَس نیرَن ٹٮ۪مپریچَر کَم گٔژھِتھ، پَتہٕ ژھانٛڈَن پَنُن غذا، تِمَن چھِ وَنان ناکٹٔرنَل اینِمٕلٕز۔ ییٚتہِ چھِ ناکٹٔرنَل یِتھ کٔنۍ تہِ اَسہِ أنٛدۍ پٔکۍ، یِتھ کٔنۍ راتہٕ مۄغُل چھِ آسان۔ یہِ تہِ چھِ ناکٹٔرنَل آسان۔ اچھا، grass land eco system. Grass لینڈَس منٛز چھِ آسان، یہِ چھِ آسان بوٚڑ بار مٲدان، اَتہِ چھِ گرٛاس لینڈ، اَتہِ چھِ آسان بٔڑۍ کُلۍ کینٛہہ۔ یِمَن منٛز چھُپِتھ ہیٚکہِ کانٛہہ۔ اَتہِ چھُ یِم تہِ اینِمٕلٕز آسان چھِ، یِمَن چھِ خۄدا صٲبَن دِژمٕژ ایڈاپٹیشن خٲطرٕ، یِمَن چھِ سپیٖڈ آسان زبردست۔ سپیٖڈ، تیز چھِ یِم پَکان، تِکیٛازِ یِمَن چھِ سپیٖڈٕے اَتہِ بَچاو۔ گرٛاس لینڈَس منٛز چھِ سپیٖڈ بَچاو، تِکیٛازِ اگر یہِ اینِمٕل، أمِس خطرٕ آو، یہِ چھُپایہِ ہے جاڑِیَن منٛز، یہِ چھُپایہِ ہے کُنہِ جایہِ گۄپھِ منٛز، اَتہِ چھَس نہٕ گۄپھ، نہ چھَس جاے، أمِس چھِ سپیٖڈ ضروٗرت، اَتہِ ادھر سے بھاگ، کہیں کسی بھی طرح یہ بھاگ نکلے وہاں سے۔ اس لیے یِم تہِ اینِمٕل گرٛاس لینڈَس منٛز آسان چھِ، تِمَن چھِ بَڑٕ سپیٖڈ آسان۔ تِم چھِ بَڑٕ سپیٖڈ سان پَکان، تاکہِ تِم چھِ پَنُن زُو بَچاوَن۔ بیٚیہِ اگر کینٛہہ بٲڈٕس تہِ چھِ اَتہِ آسان گرٛاس لینڈَس منٛز، یِم کیموفلیج چھِ کَران، یِم پَنُن رنٛگ چھِ بَدلاوان، پَتہٕ بَنان گاسہٕ ہیوٗ۔ کیمیلین چھِ کَران رنٛگ چینج، کَنہِ پٮ۪ٹھ بیٚہہِ، کَنہِ ہُنٛد رنٛگ بَنایہِ۔ یِتھَے کٔنۍ بٲڈٕس چھِ آسان، بَناوان گاسہٕ کُے رنٛگ، پانَس کیموفلیج کَران، پَتہٕ کھٮ۪وان پَنُن غذا تہٕ پَنُن پان بَچاوان تہِ۔ اچھا، وٕچھتو وۄنۍ واٹر ہیبِٹیٹ۔ واٹر ہیبِٹیٹ چھِ گژھان کٲم، واٹر ہیبِٹیٹَس منٛز گژھِ تۄہہِ یاد تھاوُن، یِم تہِ پلانٹس یا اینِمٕلز آسان چھِ۔ گۄڈٕ تُلو أسۍ پلانٹس۔ پلانٹن چھِ آسان ہالو سٹٮ۪م، ہالو، تِکیٛازِ تِم بَسان گژھن نہٕ گوٚبۍ کینٛہہ، یِم چھِ آسان خٲلی سٹٮ۪م، أنٛدرٕ کھۄکھٕرۍ۔ اگر یِم گوٚبۍ گٔے، یِم پٮ۪ن ؤسِتھ۔ اگر کاٹھور تہِ ترٛٲوِو، گوٚب کاٹھور، سُہ چھُ گژھان آبَس تَل، گوٚب زِنِہر۔ یہِ چھُ ہالو آسان، یہِ چھُ روزان فلوٹِنٛگ۔ بیٚیہِ چھُ پٮ۪ٹھ کَنۍ آسان پَتہٕ ڈِسک شیپڈ لیٖف، سُہ چھُ آسان آبَس پٮ۪ٹھ، سُہ چھُ کَران آبَس پٮ۪ٹھ پَنٕنۍ فوٹوسِنتھسِس۔ بیٚیہِ چھِ اَتھ آسان میوٗکَس، اَتھ چھِ آسان موم ہیوٗ، سُہ موم چھُنہٕ اَتھ دِوان آبَس دۄدراونہٕ کینٛہہ، اَتھ اَندَر اَژنہٕ آبَس کینٛہہ۔ یہِ گٔے واٹر پلانٹس۔ یِمَن ہُنٛد ڈِسک شیپڈ لیٖف چھُ آسان آبَس پٮ۪ٹھ بِہِتھ۔ بیٚیہِ چھِ ہالو شیپڈ سٹٮ۪م آسان۔ بیٚیہِ چھُکھ آسان موم مٔتھِتھ۔ یِم اینِمٕلٕز چھِ، یِمَن تہِ چھِ آسان سُہ موم ہیوٗ مٔتھِتھ، یَتھ أسۍ وَنان چھِ میوٗکَس ہیوٗ آسان مٔتھِتھ، تاکہِ یِم ییٚلہِ اَتھ منٛز روزَن، اَتھ آبَس منٛز، یِمَن اَژِ نہٕ آب باڈی اَندَر کینٛہہ، تِکیٛازِ تۄہہِ چھِ پَتہ باڈی چھِ پورٕز آسان، پورٕز لۄکٕٹۍ لۄکٕٹۍ۔ تُہۍ وٕچھتو مَس وال پَنٕنۍ، یِمَن تَتھ چھِ لۄکٕٹۍ لۄکٕٹۍ وُلۍ۔ یِتھَے کٔنۍ تیٖرِ وٕچھتو تُہۍ بَطخَس، یِمَن تَتھ چھِ لۄکٕٹۍ لۄکٕٹۍ وُلۍ، یِمَن ما آسہِ باڈی منٛز آب؟ تہٕ یہِ رُکاونہٕ خٲطرٕ چھِ یِمَن میوٗکَس آسان، سُہ موم ہیوٗ آسان مٔتھِتھ، تہٕ اِسلیے چھِ یِم بَچان پَتہٕ ڈِکے نِش۔ یہِ گٔے، یِم ٲسۍ ٹیرِسٹرٛیل ہیبِٹیٹٕس، بیٚیہِ اوس واٹر ایز ہیبِٹیٹ، تہٕ ایریَل ہیبِٹیٹ پَرو أسۍ صُبحَس۔